السلام علیکم ورحمۃ اللہ وبرکاتہ شین لوگن تو پاور چن کہیں آج کیا کریں گے ہم بخاری کے لیے ہمیں انتظام کرنا ہے کیونکہ پاور ہے نہیں بسم اللہ ہم گاؤں میں بھی پہلے بخاری چلاتے ہیں وہ کلچر فیڈ آؤٹ ہو رہا ہے پر سردی اتنی ہے کہ اس کے بغیر رہا نہیں جائے گا پاور تو ہے نہیں تو تھینکس ٹو مائی ڈیڈ والدین کو اللہ تعالیٰ لمبی زندگی دے اور پھر ہما کمارا بیان سے گیرا اگر گامس منٛز اوس شیٖن پیٚوان میون فادر اوس یِتھٕے کٔنۍ نیران مکس ہیٚتھ اوس زیُن پھلناوان کیٛازِ گوٚژھ بُخٲرۍ آسٕنۍ گرم اسہِ بچن وٕچھنہٕ خٲطرٕ تِم چھِ اسہِ جیٚمہِ آز چھُس بہٕ کُنُے تہٕ آز چھُ پاور چھُنہٕ راتہٕ پٮ۪ٹھ کِہیٖنۍ آز کیاہ کرو آز چھُ زِنیُک انتظام کرُن بُخٲرۍ چھِ زالٕنۍ بیٚیہِ چھِ اسہِ پرانہِ زمانہٕ اسہِ بُخٲر یاد چھُو تۄہہِ بہٕ ہاونو تۄہہِ بس ییٚتہِ تُلہِ بلاے یَتھ أکِس لَگہِ نہٕ دَب کینٛہہ تہٕ یَتھ لَگہِ یہِ تہِ چھُ ٹھیٖک مےٚ باسان ایٚرینٛجمیٚنٛٹ گوٚو تہٕ جِنابِ محترم تۭر کِس چھِ کوٚمیٚنٛٹَن منٛز ؤنِو تُہٕنٛدِس علاقَس منٛز کوٗتاہ شیٖن پیٚو وُنہِ کھَسو أسۍ بُخٲرۍ زالنہِ ؤتھِو بہٕ ہاوو تۄہہِ بُخٲرۍ کِس چھِ زِنہٕ کھۄنہٕ گٔے تَیار یَتھ ٲسۍ أسۍ وَنان پَننِس گامَس منٛز کُس زیُن ٲسۍ أسۍ زالُن خۄدایَس گژھِ پَتہٕ مگر آز زالو بُخٲرۍ پاوَر مہ چھُے زِنہٕ کھۄن روٚٹ کھالان پَتہٕ یِنہٕ ؤنِو تُہۍ نہ بِسمہِ اللہ یِیِو بہٕ کھالن درشن تہِ کرناونو آیے آیے سر آیے سر یہِ چھُ اِنوٲٹر گاش پاوَر چھُنہٕ کِہیٖنۍ یِیِو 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 یہِ کیٛاہ حظ آیہِ حظ کُٹھِس پَننِس منٛز یہِ چھِ أسۍ وَنٛدَس لاگان بُخٲرۍ یَتھ اَلمارِ بۄنہٕ کَنۍ چھےٚ تھٲمٕژ پرٛانہِ زَمانہٕ پٮ۪ٹھ یہِ چھُ شیٖن یورٕ پیٚوان یہِ چھِ اَسہِ پرٛانہِ زَمانہٕ پٮ۪ٹھ تھٲمٕژ بُخٲرۍ میٲنۍ تہٕ میٲنۍ فادر چھِ بَڑٕ شوقیٖن پرانہِ زَمانہٕ تہِ ٲسۍ أسۍ گامَس منٛز زالان یِتھٕے کٔنۍ وٕنہِ بُخٲرۍ حظ وٕنہِ چھےٚ ٹیٖنہِ بُخارِ آمژٕ تُرکِش بُخارِ آمژٕ پر بہٕ چھُس اکھ کَنوینشنَل نَفر مےٚ چھُ پرانہِ زَمانکُے حِساب اَصٕل لگان تہٕ یَتھ چھُنہٕ یہِ خۄدا بَچٲیِن کیٚنٛہہ دَزنُک خٲطرٕ کیٚنٛہہ تہِ یَتھ چھِ چِمِنۍ پوٗرٕ کھٲلِتھ تہٕ بَڑٕ اَصٕل پٲٹھۍ چھُ وٕشنیر گژھان یہِ چھُ وَنٛدَس منٛز میون فادر تہٕ بہٕ اکثر ییٚتٮ۪تھ ہیوٗ بیٚہوان تہٕ آز زالو بیٚیہِ کرو وٕشنیر ہن شیٖن چھُ پیٚوان تہٕ تُہۍ تہِ ہاو وٕشنیر اکھ چھُ بُخارِ سۭتۍ گژھان پرون کَلچر کرو زِندٕ شیٖن تہِ لوٚگ جمع گژھان وۄنۍ تہٕ بُخارِ ہُنٛد مَزٕ یی وۄنۍ زبردست زیادٕ ضوٚرَتھ کیٚنٛہہ تِم ٹھوٗلہٕ ٹرٛاے ترٛاوہوس بیٚیہِ ترٛاوہوس یہِ ژوٗنٛٹہِ ہَچہِ زیُن چھُس تُلومُت یَتھ لَگہِ اِنشاء اللہ رحمان اَصٕل وٕچھنہِ ہٮ۪کان وۄنۍ پٲرَس کھنٛڈَس تام تُہۍ ہیٚکِو وٕچھِتھ تہِ تیوٗتاہ فارمَلٹی چھَنہٕ حظ ضوٚرَتھ کِہیٖنۍ اگر ویٖڈیو اَصٕل لَگوٕ ضروٗر کٔرۍزیو شِیر بیٚیہِ ؤنۍتو شیٖنا ویٖنا کوٗتاہ پیوٚو تُہٕنٛدِس علاقَس منٛز بَڑٕ مُنتظِر ٲسۍ أسۍ شیٖنَس سٲری ٲسۍ اللہ تعالیٰ ہَن کوٚر رحم تہٕ شیٖن مُبارک چھُ سارنٕے تہٕ میٲنۍ بُخٲرۍ تہِ لٔج لگ بگ ریڈی گژھان بِسمہِ اللہ کٔرِتھ اِنشاء اللہ نارٕ کانٛگٕر تہِ ہیٚکہِ بٔنِتھ سُہ چھُنہٕ ضوٚرَتھ کِہیٖنۍ کہِ تُہۍ چھُو یَتھ چھُ واریاہ فٲیدٕ یَتھ پرانہِ بُخارِ حظ یہِ کیاہ وٕچھتو کیاہ وٕشنیر ہن گوٚو تہٕ ویٖڈیو کٔرۍزیو شِیر کوٚمیٚنٛٹَس منٛز ؤنۍزیو ویٖڈیو لوٚگوٕ اَصٕل کِنہٕ بَڑٕ سِمپٕل ویٖڈیو ہَن اوس کَرو وٕشنیر آز بَناو نہٕ ویٖڈیو ویٖڈیو کِہیٖنۍ آز کَرو وٕشنیر کیٛاہ زٲج بُخٲرۍ بِہِو خۄدایَس سوال خۄدا حافِظ